نرٕے سواگت، ویلکم ہونِنگ چھُ سا ییٚتھۍ چلنن منٛز۔ 50 کوینٹل ییٚلہِ بِہاریو چیٚیہِ، یِمن دِتہِ پتہٕ گُہہِ پلیٹ۔ ادٕ یِمن باسی أسۍ چھِ شام لالٕنۍ دال کھٮ۪وان۔ گۄڈٕ وٕچھی ییٚمِس کُن، ییٚمۍ بٕڈن چھُ یوٗتاہ چوٚمُت، أمِس چھکھ زن میموری ربر چاٹہِ سۭتۍ نہنٲومٕژ۔ أمِس چھُنہٕ یوٗتاہ تہِ ہوش، مے چھُ شیٖشس بٕتھِ کنۍ کھڑا۔ یِتھٮ۪ن بٕڈن گژھِ خٲلی کور ہاوُن شراب بوتلہِ ہُنٛد، یِمن کھسہِ تٔتھۍ سۭتۍ۔ بہت صحیح ہے بھائی۔ توتہِ درٛاوُس نہٕ یہِ شیٖشہٕ مٔنٛزۍ، ہیرِ سٕنٛدِ ہۄپٲرۍ چھے وَتھ۔ یہِ چھے مٲلۍ تھٲومٕژ یہِ شیٖشہٕ مٔنٛزۍ ٹنل، کولہٕ ہیرٕ سٕنٛدِ ژاہ دَکَتھ بہٕ ڈولٕکۍ پٲٹھۍ آس۔ ییٚمِس أکِس چھُ چٮ۪تھ باسان، مے چھُ بوٚڑ گبریش، مے کٔری یِمن داندن صلاح۔ کرٛہِنۍ داندن چھِ آسان اَمی ساتہٕ دٔزمٕژ چپٕنۍ کھیٚمٕژ۔ ابھی مزہ آئے گا نا بھیڑو۔ أمِس چھُ دِماغٕے ڈلان، یہِ چھُ أمِس پنڈالس بُنیُل انان پننہِ ٹھۄلہِ سۭتۍ۔ دیکھا آپ نے لاپرواہی کا نتیجہ ہے۔ Once more! Once more! Once more! ییٚمِس بٕڈس چھُ یوٗتاہ جوش آمُت چٮ۪تھ، یہِ چھُ ننگے نژان۔ گۄڈٕ چھُنہٕ مےٚ سمجھ یِوان، یِمن گاڑِ والٮ۪ن چھُنا یہِ اَتھے یِوان، اکھ چٮ۪وان وول گژھِ ہا کم۔ یہِ گوٚژھُے آسُن کٔشیٖرِ ہُنٛد ونٛدٕ۔ پینٹ گیلی ہو جائے گی تیری، گیلی۔ ییٚمِس أکِس چھِ چاینیز آتما منٛز ژامٕژ۔ توتہِ وٕچھ نہٕ پنٛزیو، تِمن باسیٛا پنُن رشتہٕ دار چھُ ژھٮ۪نہٕ گوٚمُت۔ ییٚمہِ حساب أمِس لٹھ چھِ، أمِس اوس یِہوٚے ڈول کلس پٮ۪ٹھ پھاٹناوُن۔ نتہٕ چھُ أمِس ڈٲن منٛز ژامٕژ، أمِس چھِ لتہٕ مۄنٛڈ کرٕنۍ، ادٕ ما نیرِ أمِس تصرُف۔ مزہ آیا۔ ییٚمۍ چھُ یوٗتاہ چوٚمُت، أمِس چھُ باسان دُنیا ما چھُ أکسٕے سایڈس گٔمٕژ۔ أمِس چھِ کیلہِ ہٕنٛز باش گٔمٕژ، یۄس نہٕ کھڑا ہیٚکہِ روٗزتھٕے۔ غضب بے عزتی ہے۔ پکنٕچ کوٗشش چھُ تِتھ پٲٹھۍ کران، یہِ چھُ ہٮ۪وان لُکن ہاوُن، مےٚ چھُنہٕ چوٚمُت۔ أمۍ سُنٛد کھوٚت مےٚ خٲلی ریورسس منٛز نیرُن پسنٛد۔ ریورسس منٛز نیٖرِتھ چھُ أمِس گیس مچہِ ہُنٛد ٹاس نیران۔ نرے ویڈیو آو پسند تیٚلہِ کٔرِو لایک، شیئر ویڈیو، بیٚیہِ کٔرِو سبسکرائب یتھ چینلہِ یتھ ناو چھُ کٲشُر یوٹیوب۔